اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عابد گوہر پروڈکشنٕچ پیشکش کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر۔ ییٚمہِ سلسلہٕ وار پیشکش ہُنٛد بیٛاکھ قسط ہٮ۪تھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر تہٕ أسۍ چھِ از کل پیش کران تُہنٛدِس خدمتس منٛز مضموٗنہِ برادری۔ مضموٗنہِ برادری ہٕنٛدِس گۄڈٕنِکِس قسطس منٛز کوٚر اَسہِ ییٚمہِ مضموٗنُک حمد پیش تہٕ دوٚیمِس قسطس منٛز ییٚمہِ مرثی ہُنٛد نعت پیش۔ از واتو منقبت پتہٕ مضموٗن کِس دردس پٮ۪ٹھ۔ اوس جناب آب تراوان، پانے لرِ لرِ پھیران شاہ۔ تہِ ڈیش تہٕ باکھا ترٛٲو سروری۔ دٮ۪د شاہ سٕنٛز نوٚے کریس سوال۔ کیازِ خوشی منٛز وۄدوٗ گوٚو بے حالو؟ دوٚپنس بوز تہٕ بیٚنہِ اسٕنۍ پانے لرِ لرِ پھیرن، مےٚ لوٚگُم نیشاہ۔ کیٛاہ ونے مےٚ پتہٕ أمِس کیٛاہ گُزری؟ ییٚلہِ ییٚمہِ دُنیا منٛز بہٕ کرٕ ارتحال، مےٚ پُترِس یِہوے سرٛان دِیِم، سپنم گوسالو۔ دۄکھٕ میانہِ پھُچمژٕ آسنس نرِ کوٗژاہ بے کس ٲس، تمہِ گرِ کٔرِس نہٕ یٲری۔ یِتھے پٲٹھۍ آسس پھیران لرِ بہٕ تہِ پانے اسٕنٛز ڈیٖشِتھ ناچٲری۔ ٲخٕر سُے بوے بکار آو جنابس، کُنی دیُتنس سرٛان، کُنی واتنوو قبرستان۔ بوٗزتو، چھَوٕ خبر زِ کۭتیٛاہ بٲے ٲسۍ امام حسینس، ییٚمہِ دۄہ مظلوم آو بندی رو۔ حصے اکُے تس شاہدیٖنس، وتہِ پٮ۪ٹھ ڈوٚلۍ ہیما زن فقیٖرو۔ بایو تہٕ گوٚبرو کنہِ دِتُس نکھ ناز و نازنیٖنس۔ أچھ وچس واے تیٖرو۔ آب کتہِ بنہِ ہیس تس مسکیٖنس، سرٛان دِتُس شمشیٖرو۔ زن اوسُس بویا تہٕ گوبرا اوس ڈولان سرِ راہ زن مسافرا۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔